چھُ جٲہِلن کتھ کرِ، تٔمۍ سٕنٛز ایٖماندار سٕنٛز کتھ چھنہٕ برونٛہہ کُن پکان کینٛہہ۔ امامت ما کٔرِو تُہۍ کینٛہہ، أمۍ نِش کٔرِو تُہۍ مٔزوٗرۍ، سُے چھُ بہتر افضل۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ یُس مےٚ تۄہہِ آز تۄہہِ سۭتۍ کلام کرٕنۍ چھِ، تِمو کلامو برونٛہہ گۄڈٕ بوزو أسۍ حدیث مبارک، جناب محمد رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ فرموو۔ فرمانے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ٲخر زمانس منٛز آسہِ أکِس مومنس پٮ۪ٹھ جٲہلہِ سُنٛد راج، یُس تُہۍ آز بخوٗبی پٲٹھۍ چھِو وٕچھان۔ یہِ مےٚ آز تۄہہِ سۭتۍ یہِ کتھ چھِ کرنہِ، کتھن ہُنٛد مقصد چھُ یِہوٚے، أکِس جٲہلِس پزِ نہٕ اَسہِ سپورٹ کرُن کینٛہہ۔ گۄڈٕ وٕچھو جٲہِل کُس گوٚو، ییٚمۍ نہٕ ٹوٹل پوٚرمُتُے آسہِ نہٕ کینٛہہ، تٔمِس وَنو نہٕ جٲہِل۔ واریاہ چھِ تِمنٕے وَنان جٲہِل، یِمو نہٕ سکوٗل تعلیٖم آسہِ پٔرمٕژ کینٛہہ، تٔمِس وَنو نہٕ جٲہِل کینٛہہ۔ ییٚمۍ نہٕ دیٖنی تعلیٖم آسہِ پٔرمٕژ کینٛہہ، تٔمِس وَنو نہٕ جٲہِل کینٛہہ۔ اَسہِ چھُ عموٗماً آز تھوٚومُت یِہوٚے یاد، ییٚمۍ نہٕ سکوٗل پوٚر، ہُہ پوٚر، تعلیٖم پٔر، سُے گوٚو جٲہِل۔ جٲہِل چھُ سُہ اِنسان، ییٚمِس نہٕ زیُٹھ یی بوزنہٕ کینٛہہ۔ جٲہِل چھُ سُہ اِنسان، ییٚمِس نہٕ پونٛسہٕ یی بوزنہٕ کینٛہہ۔ جٲہِل چھُ سُہ اِنسان، ییٚمِس نہٕ موج یی بوزنہٕ کینٛہہ۔ جٲہِل چھُ سُہ اِنسان، ییٚمِس نہٕ مول یی بوزنہٕ کینٛہہ۔ جٲہِل چھُ سُہ اِنسان، ییٚمِس نہٕ کٲنٛسہِ ہٕنٛز بیٚنہِ یی بوزنہٕ کینٛہہ۔ تٔمِس وَنو جٲہِل۔ یہِ سٲنۍ یِم پرٛٲنۍ بُزرگ، یِم ٲسۍ سانہِ کھۄتہٕ بہتر تہٕ افضل، کیونکہ یِمن اوس یِوان بوزنہٕ بیٚنہِ کُس گٔے، موج کُس گٔے۔ یِم ٲسۍ نہٕ جٲہِل کینٛہہ، یِمن ٲس چشم صاف تہٕ پاک۔ کیٛاہ یِمو تہِ اوس نہٕ دُنیٲیی تعلیٖم پٔرمٕژ؟ یِمو تہِ اوس نہٕ کُنہِ ادارن منٛز پوٚرمُت۔ یِمن تہِ وَنوا جٲہِل؟ یِمن وَنو نہٕ جٲہِل، کیونکہ یِمن اوس کتھِ ہُنٛد ڈنگ، یِمن اوس کتھِ ہُنٛد اخلاق صاف پاک۔ اگر یِم امامس سۭتۍ کتھ کران، پانہٕ ؤنۍ ملاقات کران، یِمن اوس اکھ تمیٖز اکھ۔ بہٕ وَنو تۄہہِ اکھ مثال اکھ گۄڈٕ۔ ویٖڈیو کٔرۍزیو نہٕ سکِپ، ویٖڈیو پکنٲیزیو نہٕ برٛونٛہہ۔ بہٕ اوسُس اَکہِ وَتہِ پکان، اکھ خاتوٗن اکھ ٲس، سۄ چھِ رۄبِ کایناتَس گٔمٕژ ٹٲٹھ اور ییٚمہِ دُنیا منٛز درٛامٕژ، رۄب کٔرِنۍ جنت نصیٖب۔ بہٕ اوسُس پکان، بیٚیہِ اوس مےٚ سۭتۍ بیٛاکھ اکھ یار اکھ پکان۔ اَتھی دورانس منٛز أمِس خاتوٗن پیٚیہِ مےٚ پٮ۪ٹھ نظر، مگر یہِ خاتوٗن ٲس کلس وٕچھان۔ ییٚلہِ أمِس مےٚ پٮ۪ٹھ نظر پیٚیہِ، رۄب سُنٛد قسم، خدا چھُم اَتھ کتھِ گواہ، أمۍ تُج پنُن یہِ فراق، یہِ تُلُن، یہِ ترٛووُن کلس پٮ۪ٹھ، أمۍ چھُپوو بُتھ۔ مےٚ ووٚن أمِس یورٕ، أمِس، ہے موجی، ژٕ مےٚ موج چھکھ، ژٕ کیٛازِ گٔیکھ ژٕ ییٖژاہ ٹینشن، کیٛازِ رٔٹٕتھ ژےٚ؟ کینٛہہ چھُنہٕ پرواے۔ ووٚنُن عرفان صٲب، سُہ اوس مےٚ وَنان گوٚبرٕ، وَنان حیا تہِ چھِ کینٛژھا چیٖز۔ مگر أمۍ بِچارِ اوس نہٕ قرآن پوٚرمُت کینٛہہ۔ أمۍ بِچارِ اوس نہٕ پوٚرمُت سکوٗل کینٛہہ، مگر أمِس اندر کۭژاہ حیا اوس۔ أمِس وَنو نہٕ جٲہِل کینٛہہ۔ مےٚ کوٚر گۄڈٕنیتھٕے یہِ، جٲہِلُک مقصد چھُ یہِ، ییٚمِس نہٕ اکھ اخلاق، کردار، گُفتار آسہِ کینٛہہ۔ اکھ امام درٛاو مسجد نٮ۪بر، ہورٕ ییٖس کانٛہہ نفر، یہِ ترٛایہِ أمِس نٲر پٮ۪ٹھ۔ یہِ چھُ جٲہلانہٕ طریٖقہٕ۔ اگر یارٕے تہِ آسہِ، توتہِ ترٛایہِ اَسہِ وَتہِ پٮ۪ٹھ نٲر پٮ۪ٹھ۔ ژٕ مےٚ یار چھُکھ مٲلِس۔ تہٕ بہرحال، أسۍ گژھو پننِس موضوع۔ میانہِ وننُک مقصد چھُ یہِ، امام اکھ چھُ مےٚ کال کران، کالہِ دوران چھُ ونان، عرفان صٲب، بہٕ ہسا اوس أکِس مسجد منٛز نماز پرناوان واریاہ کال پٮ۪ٹھ۔ ترٛیٚیو ژورو ؤریو پٮ۪ٹھ آسہِ بِچارٕ نماز پرناوان۔ أمۍ سُنٛد کردار، گُفتار اوس سٲلِم اصل، مگر أمِس ٲس ڈیٖل پرٛانٮ۪ن لوٗکن سۭتۍ۔ بہرحال، أمِس درٛاے اَمہِ سببہٕ 4 ؤری، 5 ؤری، کیونکہ ییٚلہِ أمۍ سُنٛد وۄتھُن، بِہُن، کردار، گُفتار اصل اوس، بہتر اوس، تیٚلہِ درٛاو أمِس یوٗتاہ ٹایم۔ اگر أمۍ آسہِ ہے پنُن کردار گۄڈٕتھٕے ہٹومُت، تہٕ أمِس نیرن نہٕ 5 ؤری کینٛہہ۔ امام صٲب چھِ مےٚ ونان، از حض بنے یہِ پوٗشن مےٚ پٮ۪ٹھ۔ بہٕ ہسا اوسُس مسجدِ منٛز نماز پرناوان، اتھ دوران ہسا گوٚو اکھ شخص مےٚ کھڑا۔ أمۍ ووٚن مولوی صٲبس، راتھ اوسُکھ نہٕ ژٕ نمازِ کینٛہہ، خیرٲتی چھا؟ مولوی صٲبن ووٚنُس، آ، خیرٲتی اوس۔ مےٚ پیٚیہِ کٲم، اَمہِ سببہٕ ہیوٚکُس نہٕ بہٕ ٹایمس پٮ۪ٹھ نمازِ وٲتِتھ کینٛہہ، بیٚیہِ ہیوٚکُس نہٕ جماعت پرنٲیِتھ کینٛہہ۔ بہرحال، یہِ شخص، أمۍ ووٚن مولوی صٲبس، ووٚنُس، ژٕ چھُکھ تنخواہ نِوان، ژٕ کتھ چیٖزس چھُکھ تنخواہ نِوان؟ ژےٚ چھے نا نماز پرناوٕنۍ؟ ژٕ کیازِ نہٕ ٹایمس پٮ۪ٹھ یِوان؟ بہرحال، مولوی صٲب گوٚو واریاہ شرمند، أمۍ جُکو پنُن کلہٕ۔ مگر یہِ کرے بِچار کس سۭتۍ کتھ؟ اور اوس بد اخلاق، بد کردار۔ أمۍ کوٚرنو مولوی صٲب واریاہ شرمند۔ بہرحال، أمۍ ووٚن، کتھ کیٛاہ چھِو نہٕ تُہۍ دِوان جواب؟ یہِ کیٛازِ اوس نہٕ راتھ؟ مولوی صٲب ووٚتھ۔ دوٚپنَس، مےٚ ہسا چھِ 4 دۄہن چھُٹی، تہٕ از دۄہ پھُٹ، یہِ دۄہ ترٛٲوزِ ژٕ تتھٕے منٛز، کینٛہہ چھُنہٕ پرواے۔ یہِ ووٚتھُس، اتھ چھا ونان تُہۍ امامت کرٕنۍ؟ تُہۍ چھِو حرام کھٮ۪وان، تُہۍ چھِو لُکن واز پران۔ یہِ امام صٲب ووٚتھ، دوٚپنَس، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ یُس یہِ شخص، یہِ چھُ ونان أمِس، نیر ژٕ، صُبحہِ پٮ۪ٹھ پرنٲوزِ ژٕ نماز، ژٕ نیر ییٚمے دم، اَسہِ چھُکھ نہٕ ژٕ ضوٚرتھ کینٛہہ۔ بہرحال، 5 وٕہٕرۍ یا 4 وٕہٕرۍ چھِ أمِس چھُٹی وۄنۍ کرٕنۍ۔ بہرحال، أمۍ تُل پنُن ڈیرٕ ڈگہٕ، ووٚتھ تہٕ درٛاو۔ امام صٲب چھِ ونان، یہِ اوس سُہ شخص یُس نہٕ نمازِ اوس نہٕ یِوٲنی زانٛہہ مسجد منٛز۔ یہِ گوٚو نہٕ مےٚ ؤری وادن نظرِ، أمی کوٚر مےٚ از جواب۔ مگر امامن چھُس بہٕ ونان، امام صٲبو، ییٚمہِ جایہِ تُہُنٛد عزت خراب گژھِ، اگر تۄہہِ باسان چھُ مےٚ، اَسہِ ہسا گوٚو کُنہِ تہِ فیٖلڈس منٛز عزتس وار، چاہے سُہ امامت آسہِ، چاہے کُنہِ تہِ لیولہِ ہُنٛد کانٛہہ تہِ مُقام آسہِ تۄہہِ، ییٚتہِ تۄہہِ عزتس وار گژھِ، تُہۍ ٲسِو پنٕنۍ ڈیوٹی اصل پٲٹھۍ نِباوان، مگر تۄہہِ گوٚو وار عزتس، بہٕ چھُسو ونان، تتھ جایہِ کٔرِو چھُٹی۔ اگر تُہۍ امامت کران چھِو، امہِ آیہِ تۄہہِ لُکھ کرنو بے عزتی، کیونکہ تُہۍ ٲسِو تمہِ جایہِ نماز پرناوان، یُس جاے ٲس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ اکھ امام ییٚمِس نہٕ لباس تمہِ آیہِ چھِ لٲگِتھ آسان کینٛہہ، مگر مقتدی چھِ تٔمِس ہیوی آسان لباس۔ نبی رحمتو فرمو، امام گژھِ آسُن سٲلمہِ نِش اعلیٰ۔ پننٮ۪ن گرن کرو أسۍ 50، 50، 30، 30، 20، 20، 10، 10 ساس رۄپیہِ خرٕچ۔ اکھ امام سٕنٛز لیول چھِ ونان، نہ، ژٕ ہسا کٔرۍ زِ یُتُے خرٕچ۔ ژٕ چھُکھ 6,000، 5,000، 10,000۔ بہرحال، یہِ چھُ پنُن طاقت، امامس کوتاہ کیٛاہ دِمو تہٕ امام تہِ گژھِ اتھ پٮ۪ٹھ ماٹِویٹ۔ مگر اکھ امامس چھِ آسان عزت اکھ، أمِس امامس چھِ عزت دِنۍ۔ مگر امامس چھُس بہٕ گُزٲرِش کران، ییٚمہِ جایہِ تُہۍ عزتس وار گٔژھِو، سُہ امامت مہ کٔرِو تُہۍ کینٛہہ۔ اَمہِ نِش کٔرِو تُہۍ مٔزوٗرۍ، سُے چھُ بہتر افضل۔ کیونکہ یہِ چھُ جاہلن ہُنٛد راج۔ اگر علاقس منٛز، گامو شہرس منٛز ایماندار کتھ کرِ، تٔمۍ سٕنٛز ایماندار سٕنٛز کتھ چھنہٕ برونٛہہ کُن پکان کینٛہہ، مگر أکِس جٲہلہِ سٕنٛز کتھ چھِ پکان برونٛہہ کُن۔ تٔمۍ سٕنٛز کتھ چھِ یِوان لبیک کرنہٕ۔ وجہ چھِ یِہوٚے، ریٖزن چھِ یِہوٚے، کیونکہ نبی پاک صلی اللہ علیہ وسلمو فرمو، ٲخر زمانس منٛز آسہِ أکِس مومنس پٮ۪ٹھ، أکِس پٔزیرس پٮ۪ٹھ جٲہلہٕ سُنٛد راج۔ اگر پٔز یور خبر کوتاہ تہِ پوٚز ونہِ، صاف پاک آسہِ، مگر جٲہِل ونہِ سُہ کتھ یور، أتی بیہہِ نہٕ أمِس۔ کیونکہ جٲہلس نِش چلی نہٕ۔ نبی پاک صلی اللہ علیہ وسلمو فرمو، ییٚتہِ جٲہلن ہُنٛد راج آسیو، تتہِ کٔرِو ہجرت۔ ییٚتہِ جٲہِل 10 نفر آسن، پانٛژھ نفر آسن جٲہِل، اَکُے نفر آسہِ، زٕ نفر آسن۔ نبی پاک صلی اللہ علیہ وسلمو فرمو، اَتہِ ما بِہِو تُہۍ۔ گۄڈٕنیتھٕے ووٚن مےٚ ویٖڈیوَس منٛز، جٲہِل وَنو تَس، ییٚمِس نہٕ اخلاق اوس کینٛہہ۔ جٲہِل وَنو نہٕ تَس کینٛہہ، ییٚمِس اخلاق ٲسۍ، کردار ٲسۍ۔ تہٕ میٲنۍ میسیج چھِ یِہوٚے، ییٚمہِ جایہِ تۄہہِ عزتَس پٮ۪ٹھ وار آسیو گژھان، تَمہِ جایہِ کٔرِو ہجرت۔ ییٚمہِ جایہِ 10 نفر آسن، اخلاق آسہِ نہٕ تِمن شخصن کینٛہہ، تَتہِ ما بِہِو کینٛہہ۔ یہِ چھُ فرمانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ انشاءاللہ الرحمن، نٔیِس ویٖڈیوَس تام کٔرِو انتظار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔